جنوبی کشمیر کے سید آباد ترال کے پیر بخشی محلے کے لوگوں کو پل کی کمی کی وجہ سے مشکلات کا سامنا ہے۔ مقامی لوگوں کا کہنا ہے کہ محلے کے لیے سڑک تو بن چکی ہے، مگر علاقے میں موجود نالے پر پل کی تعمیر ابھی تک مکمل نہیں ہو سکی، جس کی وجہ سے انہیں شدید مشکلات کا سامنا ہے۔ انہوں نے MLA Tral رفیق احمد نائک سے اس معاملے میں مداخلت کی اپیل کی ہے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ حظ چھِ پیٖر بخش محلہ پستنا روزان۔ اَسہِ حظ وٲتۍ پٔتِم 3 ؤری یَتھ سڑک پینڈنگ کہِ اَتھ کٔر 16-17 لَچھ رۄپیہِ لٔگِتھ۔ تہٕ مگر کٔدلہٕ دادِ چھِ کنیکٹ یَتھ روڈَس سۭتۍ کینٛہہ۔ أسۍ چھِ وۄنۍ منٛگ کران گورمنٹَس مہربٲنی کہِ یَتھ حظ چھِ واگرُک زٔمیٖن تہِ بٕتھِ، لٔڑوُک زٔمیٖن تہِ بٕتھِ، پستنیُک زٔمیٖن تہِ بٕتھِ، کہِ کٔدلہٕ دادِ چھِ پتھر پٮ۪وان۔ ٹریکٹرس منٛز اَنُن کینٛہہ، تِتہِ حظ چھِ یِم لارِ لارِ مٔنٛزۍ وسان اَسہِ۔ کٔدلہٕ موٗجوٗب چھِ سۄ مُشکِلات زبردست۔ اس لیے چھِ أسۍ منٛگ کران گورمنٹَس کہِ اَسہِ گوٚژھ کٔدل گژھُن، اَسہِ گژھِ ہا کنیکٹ روڈَس سۭتۍ۔ تہٕ أسۍ چھِ واریاہ دِقت حظ۔ اوترٕ حظ گُزریو اَسہِ نفر اکھ تَتہِ، اَسہِ حظ پیوٚو سُہ آرٕ مٔنٛزۍ نکھس تُلُن۔ آرس اوس آب تہِ، یا مثال اَمہِ برونٛٹھ تہِ گٔے واریاہ کینٛہہ حٲدثات کہِ اَسہِ پیوٚو مُشکِلات، زبردست چھِ مُشکِلات اَسہِ۔ ہتہٕ حظ، أسۍ گٔے دفتر پتہٕ دفتر، وٕنکیٚس چھُنہٕ موقعس پٮ۪ٹھ کٕہٕنۍ یِوان، یوٚتَتھ أسۍ کَرہاو یِمن سۭتۍ، دَپہاکھ ہے اَسہِ دیٖتو کٔدل اَپارِ یَپور، اَسہِ گژھِ ہا مُشکِلات دوٗر۔ وۄنۍ چھُ MLA صٲبن ووٚنمُت کہِ اِنشاء اللہ یہِ ہسا گژھِ میٲنِسٕے دورانس منٛز گژھِ کٔدل۔ وۄنۍ چھِ أسۍ دَپان مہربٲنی کٔرِتھ MLA صٲبَس، اگر سُہ یی ہا موقعس پٮ۪ٹھ، سُہ دی ہا یَتھ نظر، سُہ وٕچھِ ہا یَتھ ییٚمِکۍ مُشکِلات کۭتیاہ چھِ اَسہِ۔ السلام علیکم، مےٚ چھُ ناو غلام نبی خان، بہٕ چھُس روزان RO Syed آباد پستونا۔ اَسہِ چھِ پرابلم ییٚمہِ سڑکہِ ہِنٛز، 2021 پٮ۪ٹھ ووت اَسہِ یَتھ سڑکہِ سۭتۍ، مگر وُنیُک تام گوٚو نہٕ اَسہِ کانٛہہ، سون مسلہٕ گوٚو نہٕ کٕہٕنۍ تہِ حل۔ وۄنۍ چھِ أسۍ یوٗتھ ویلفیئر کھولمُت اَسہِ، مطلب، سید آباد پستٕنِس منٛز، اَتھ منٛز چھِ أسۍ کینٛہہ ورکر، کینٛہہ ممبران، یِم خصوٗصی طور یَتھ گامَس مدد چھِ کران پرٛٮ۪تھ کُنہِ رنگہٕ۔ تِکیازِ وٕنکیٚس تہِ اوس کانٛہہ تہِ مسلہٕ اوس، تِم چھِ اَسہِ سۭتۍ سۭتۍ آسان پرٛٮ۪تھ ساتہٕ سۭتۍ۔ پوٗرٕ گامُک زٔمیٖن تہِ چھُ یَپٲرۍ، أسۍ چھِ بستی تہِ یَپٲرۍ، پیٖر بخشی محلہ، اَسہِ چھُ سخت سخت مُشکِلات۔ کیازِ اگر أسۍ نفر یَپٲرۍ مَرِ، اَسہِ چھُ پٮ۪وان گامَن اندر گۄڈٕ فون کَرُن، تِم چھِ اَسہِ مدتَس پَتہٕ یوٚتَن یِوان توبوٗد تُلنہٕ خٲطرٕ۔ یہِ چھِ مہربٲنی کٔرِتھ بہٕ وَنان وٕنکیٚس اَسہِ گورمنٹَس، یہِ سۄ گٔے بٔڑ بار مہربٲنی تِہِنٛز، اگر تِم یَتھ منٛز تعاوُن کَرَن۔ کٔدلُک مسلہٕ چھُ اَسہِ، کٔدلُک، باقٕے سڑک چھِ اَسہِ بَنیمٕژ گَرٕ تانٮ۪تھ، تَتھ چھِ کینٛہہ وجوٗہات وۄنۍ وٕنہِ محلہٕ برونٛٹھ کُن، سُہ ہٮ۪کو أسۍ پانہٕ کٔرِتھ برادٔری منٛز۔ البتہ سڑک چھِ اَسہِ بَنیمٕژ، وۄنۍ چھِ أسۍ کٔدلَس ماتحت، کٔدل بَنیو نہٕ وُنیُک تام اَسہِ کِہیٖنۍ۔ 3 ؤری گٔے اَسہِ یَتھ کٔدلَس لڑان، وُنیُک تام چھُنہٕ کٔدل بَنیومُت کِہیٖنۍ۔ وۄنۍ چھِ أسۍ پُرزور گُزٲرِش کران ADC ترالَس، بیٚیہِ MLA صٲبَس۔ MLA صٲبَن چھُ اَسہِ دیُتمُت، دوٚپُن ہے بہٕ حظ دِمہٕ یہِ کٔدل دوران جلدی منٛز، پستٕنِس منٛز کَرٕ بہٕ گۄڈٕنِچ کٲم یِہوٚے۔ یہِ ہسا چھُ زبردست مُشکِلات اَسہِ، کیازِ اگر اَسہِ نفر مَرِ کُنہِ ساتہٕ، اَسہِ چھُنہٕ نہ ہُپٲرۍ وار نہ یَپٲرۍ وار، یَپٲرۍ چھِ لارِ وَسان، پرگن لارِ، ہُپٲرۍ چھُ آرٕ وَسان۔ مُشکِلات چھِ اَسہِ زبردست۔